دیکھو، دیکھو، گاڑی، گاڑی۔ دیکھو، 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 گاڑی۔ السلام علیکم دوستو، یتھ ویڈیوس منٛز چھِ اکھ خطرناک حٲدثہٕ یُس گُلمرگس منٛز آو پیش، اتھ رِلیٹڈ کتھ کرن وٲلۍ۔ امہِ برونٛٹھ ونو بہٕ تۄہہِ اکھ کتھ، اگر تۄہہِ میٲنۍ چینل وٕنہِ سبسکرایب کرنہٕ چھُو، کٔرِو جلدی سبسکرایب، کیازِ کہِ یتھ پٮ۪ٹھ چھِ کشمیٖرٕچ ہر کانٛہہ اپڈیٹ یِوان۔ چلو ویڈیو کرو سٹارٹ۔ دوستو، گُلمرگ یُس کشمیٖرس منٛز چھِ اکھ جاے، تتہِ گوٚو اکھ حٲدثہٕ یتھ منٛز کینٛہہ لُکھ گٔے زخمی۔ تۄہہِ ہاوو بہٕ اکھ ویڈیو کلپ یُس تتہِ پٮ۪ٹھ آے کیمراہس برٛونٛہہ کِنۍ گوٚو یہِ حٲدثہٕ۔ تُہۍ وٕچھِو گۄڈٕنیتھ یہِ ویڈیو کلپ۔ دوستو، تُہۍ چھِو یہِ وٕچھان، یہِ ویڈیو کلپ، یُس منٛز باگ چھُ مےٚ ہوومُت سکریٖن پٮ۪ٹھ، وٕنہِ چھُنہٕ تۄہہِ اَتھِ یِوان کینٛہہ، تُہۍ تھٲیزیو اَصٕل پٲٹھۍ کھووُرے اَنٛد مگر نظر، تُہۍ وٕچھِو یہِ کِتھ پٲٹھۍ چھِ گژھان ریڈ کلر گٲڑۍ بۄن۔ گاڑی نیچے گئی بھائی۔ دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ، اَتھ منٛز چھِ وَننہٕ یِوان ژور یِم ٹوٗرِسٹ ٲسۍ کولکتہٕکۍ روزَن وٲلۍ، تِم چھِ اَتھ منٛز گٔمٕتۍ زخمی، تِم چھِکھ پَتہٕ کٔرمٕتۍ ریفر سرینگر ہاسپٹل، مگر بیٚیہِ چھِنہٕ اَتھ مُتعلِق وٕنہِ کانٛہہ اپڈیٹے آمٕژ۔ لاسٹَس وَنو بہٕ تۄہہِ کَتھ اَکھ، اگر تۄہہِ کُنہِ جایہِ چھُو باسان کانٛہہ روڈ خطرناک، تُہۍ ٲسۍزیو نہٕ رِسک نِوان کینٛہہ تور گژھنہٕ خٲطرٕ، یا آز چھِ واریاہَن جایَن شیٖن پیوٚمُت، رٕس آسہِ کُنہِ جایہِ، یِم چھِ نیران یِتھَے پٲٹھۍ ڈرایور، یِم چھِنہٕ سونٛچان کینٛہہ اَسہِ ما گژھِ کینٛہہ نۄقصان یا کینٛہہ، یِم چھِ نیران یِتھَے پٲٹھۍ، یِم چھِ سونٛچان سٲنۍ گٲڑۍ گژھِ پار کَرٕنۍ۔ بیٚیہِ کٔرۍزیو پنٛنِس پانَس حفاظت، کیٛازِکہِ زُو اور تہٕ جان اور۔ باقٕے دوستو، یَتھ ویڈیوَس مُتعلِق کیٛاہ آسہِ تُہٕنٛز راے، کومٮ۪نٛٹ سیکشَنَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ کٔرۍزیو کٲشِر بٲے سٕنٛز چینل سبسکرایب۔ وۄنۍ دِیِو مےٚ اِجازت، اللہ حافظ۔